بسم اللہ الرحمن الرحیم۔ پوٗنٛژمہِ ہٕنٛدیو ٹاٹھیو بچو، أسۍ چھِ سبق پران کشتوار۔ یہِ چھِ بُنیٲدی چِٹھۍ اکھ، یۄس کشتوار پٮ۪ٹھ نیلوفرن لیٖچھمٕژ چھِ پننہِ ویٚسہِ۔ تہٕ آز پھِرِو تُہۍ پننہِ کِتابہِ ہُنٛد صفہٕ نمبر 94، تہٕ أسۍ کرو أزیُک سبق شروٗع۔ کشتوار چھُ اکھ سرے۔ کشتوار چھُ اکھ بازر اکھ۔ جیٚمہِ پٮ۪ٹھ چھُ یہِ 129 میٖل دوٗر، تہٕ ییٚلہِ أسۍ جوٚم واتو، جیٚمہِ پٮ۪ٹھ چھُ یہِ 129 میٖل دوٗرٕ کِس فاصلس پٮ۪ٹھ۔ اَتھ چھِ أنٛدۍ أنٛدۍ قداوار بال، یِم جنگلو سۭتۍ ؤلِتھ چھِ۔ اَتھ کشتوارس چھِ أنٛدۍ أنٛدۍ بٔڑۍ بٔڑۍ بال، یِم جنگلہٕ سۭتۍ ؤلِتھ چھِ، یعنی تَتہِ چھِ کُلۍ، مُختٔلِف قٕسمٕکۍ کُلۍ تہِ پَرو أسۍ وۄنۍ، کم کم کُلۍ چھِ یِمن جنگلن منٛز۔ یِمن جنگلن منٛز چھِ دیودار، یارِ تہٕ رٲیِل۔ یِمو علاوٕ تہِ چھِ اَتہِ کُلۍ کٔٹۍ تہٕ گاسہٕ زٲژ۔ اَتھ منٛز چھِ دیودار کُلۍ، یارِ چھِ، رٲیِل چھِ، بیٚیہِ چھِ اَتہِ بیٚیہِ تہِ کینٛہہ کُلۍ کٔٹۍ تہٕ بیٚیہِ واریاہ قٕسمٕچ گاسہٕ زٲژ۔ کشتوار چھُ اکھ پرٛون علاقہٕ۔ کشتوار چھُ اکھ واریاہ قدیٖم، اکھ واریاہ پرٛون علاقہٕ اکھ۔ راج ترنگنی منٛز چھُ اَمیُک پرٛون ناو کاشٹ واٹ لیٖکھِتھ۔ چُنانچہ راج ترنگنی، یۄس کلہن سٕنٛز مشہوٗر تواریٖخ چھِ، تَتھ منٛز چھُ کلہن صٲبن اَمہِ کشتوارُک ناو لیوٗکھمُت کاشٹ واٹ۔ چُنانچہ راج ترنگنی منٛز چھُ اَمیُک ذِکِر آمُت، اَمہِ معنی گوٚو یہِ چھُ سٮ۪ٹھاہ پرٛون، سٮ۪ٹھاہ تواریٖخی علاقہٕ اکھ۔ یہِ چھُ سنسکرت زبٲنۍ ہُنٛد لفظ۔ کاشٹ واٹ چھُ سنسکرت زبٲنۍ ہُنٛد لفظ۔ دپان، کٔشیٖرِ منٛز ییٚلہِ ناگ زٲژ ہٕنٛدۍ قبیٖلہٕ بسنہِ لٔگۍ، تِمو منٛز تٔرۍ کینٛہہ کشتوار علاقس کُن تہِ۔ تہٕ اتھ راج ترنگی منٛز چھُ یہِ لیکھان کہِ ییٚلہِ ہسا کٔشیٖرِ منٛز ناگہٕ زٲژ ہٕنٛدۍ کینٛہہ خاندان بسنہِ لٔگۍ، تِم تٔرۍ کٔشیٖرِ، تِموٕے منٛز ہسا تٔرۍ کینٛہہ کشتوار علاقس کُن تہِ، تہٕ تِم بسے کشتوار علاقس منٛز۔ ٹاٹھیو بچو، سبق کٔرۍزیو ٹھیٖک پٲٹھۍ یاد تہٕ ٲسِن أکسٕے اجازت۔ پگاہ کرو تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔ خدا حافظ۔